بُدروار۔ تۄہہِ ٲسوٕ نا بُدروار ڈیوٹی؟ مےٚ ٲس بُدروار ڈیوٹی۔ اَکہِ دۄہ آو ناشاد، دوٚپُن، پکھیار رِنٛدَس نِش گژھو۔ بہٕ چھُس وَنان، مےٚ یارٕ پَکھ، آز چھِ آتھوارٕے تہٕ گٔے۔ وٲتۍ وۄنۍ تَتہِ تہٕ بہٕ چھُس دِوان ناد، ناشاد، ناد، ییٚتہِ چھِوا؟ دوٚپُن، اَہَن یارٕ، ییٚتہِ چھُس، وَلہٕ۔ دوٚپمَس، نہ، مےٚ چھِ بیٛاکھ بَلاے سۭتۍ تہٕ چھُ وٕچھان دارِ کِنۍ رِنٛد تہٕ درٛاو نٮ۪بَر۔ بہٕ روٚٹُن یہِ ناشاد، دوٚپُن چھُس، ژےٚ اگر یہِ اوسُے یور اَنُن، تہٕ مےٚ کٔرۍ زِہَن کم سے کم پَتہ۔ خٲر بیٖٹھۍ۔ دوٚپُن، بوزنٲیِو سا کینٛہہ۔ مےٚ بوز، وُمرا وٲژ یورکُے بوزان، اورُک چھُکھ نہٕ وَنان کینٛہہ تہِ نہٕ۔ آز چھِ ییٚتہِ أسۍ آمٕتۍ بوزنہِ تہٕ بوزناو۔ تِمنٕے دۄہن آسان لیٚچھمٕژ، بہٕ یَوٕ تہِ اوسُس آز تہِ تنہا، بہٕ روزٕ شاید پگاہ تہِ تنہا۔ چھُ وَنان، یہِ چھُ وَنان یہِ تہٕ بہٕ چھَس وَنان، مےٚ ژےٚ کیٛاہ غم چھُے، بہٕ سۭتۍ روزَے، مگر قبرِ بیرِ تامَتھ۔ ژٕ زان تَتہِ پٮ۪ٹھ ژےٚ کیٛاہ بَنی، سۄ چھے خبر ژےٚ۔ بس بوز۔ اَصٕل، یورٕ چھُ مٔنٛزۍ چھُ آسان وَننَے تہٕ اورٕ چھُ گِراکھ گنٛڈان تہٕ ہُہ چھُ کَران تہِ کَران، اَوَے چھے نہٕ وَنان، اَوَے چھے نہٕ کَران۔ مےٚ دوٚپ، وۄنۍ کر ژھۄپَے ژٕ وۄنۍ بیٚہہ۔ وۄنۍ بیٚہہ ژھۄپَے وۄنۍ۔ وقت آسہِ وقت۔ آز چھُ لوٚگمُت دَب تٔمِس، ہہ؟ آز چھُ لوٚگمُت دَب۔ اور نَرِ چھَس لٔجمٕژ شاید، ہہ؟ نَرِ حظ، فریکچر چھُس۔ اچھا۔ ہاں، أمِس خبر ہے۔